چھَس نہٕ بہٕ صرف ییٚتٮ۪ن بیٚہنہٕ خٲطرٕ آمٕژ، بلکہِ بہٕ چھَس تۄہہِ سۭتۍ کَتھ کرنہِ آمٕژ تِمن چیٖزن مُتعلق، یِم تُہۍ تہِ کُنہِ مقصد باپتھ کٔرِتھ ہیٚکِو، اَمہِ سۭتۍ ہُرِوٕ تۄہہِ زِندگی ہُنٛد لُطف۔ تۄہہِ منٛز کۭتیٛاہ چھِ تِم، یِم ییٚتٮ۪ن کانٛہہ مسلہٕ سپدان آسہِ تہٕ تِمن وَنہِ کانٛہہ تِم مسلہٕ أنٛزراونُک طریٖقہٕ تہٕ تِمن کۭتیٛاہ جان آسہِ لگان؟ وٕچھِو، تۄہہِ چھو پتہ، بہٕ چھَس اکھ عملی اِنسان تہٕ مےٚ چھُنہٕ یہِ جان لگان زِ مےٚ برونٛہہ کنہِ آسن سٮ۪ٹھاہ مسلہٕ تہٕ مےٚ یِن سمجھ زِ مےٚ کیٛاہ سنا چھُ کرُن۔ مےٚ چھِ تِم مسلہٕ أنٛزراوٕنۍ خۄش کران۔ تُہۍ تھٲیِو ییٚتٮ۪ن برونٛہہ کنہِ کینٛہہ مشورٕ، کینٛہہ مُدٕ، تہٕ بہٕ ونہٕ تۄہہِ کم کم گژھن تُلٕنۍ، یُتھ زن تۄہہِ مدد لگہِ۔ وٕچھِو، خۄداے سُنٛد دربار چھُنہٕ کانٛہہ کھٮ۪نہٕ چیٖز، یہِ چھُنہٕ ماز تہٕ شراب، یہِ چھُ پاکیزگی، سکوٗن تہٕ مسرت ذاتِ پاکس منٛز۔ عیساین گژھِ پتہ آسُن زِ تِم کیٛاہ چھِ عیسیٰ ہس منٛز۔ ییٚلہِ تۄہہِ سمجھ یی زِ پاکیزگی کیٛاہ گٔے، تیٚلہِ سمجھ تُہۍ پانے زِ تۄہہِ کم قدم چھِ تُلٕنۍ پننہِ باپتھ سکوٗن خٲطرٕ۔ تۄہہِ ہیٚیِو پننہِ ذاتہِ سۭتۍ لول ورتاوُن اکہِ متوازن طریٖقہٕ۔ تُہۍ کٔرِو پننِس پانس تمہِ ساتہٕ تعریٖف، ییٚلہِ تۄہہِ یہِ باسہِ زِ تُہۍ چھِو اکھ نٔو ذات خۄداے سٕنٛدِ ناو، مگر تُہۍ یہِ زٲنِو زِ تُہۍ کم چھِو عیسیٰ ہس منٛز۔ تۄہہِ میلہِ پانے سکوٗن تہٕ سُہ سکوٗن کرِ پانس منٛز مسرت پٲدٕ۔ یہِ چھِ اکھ قۄدرتی کتھ زِ شیطان چھُ زیادٕ وقتس کٲم کران، دۄگنہٕ یا ترٛگنہٕ وقتس کٲم کران، 24 گھنٹن کٲم کران۔ سُہ چھُ اکھ دُشمن یُس الگ تھلگ ناو چھُ یِنہٕ آوان بایبلس منٛز، تِمن منٛز چھُنہٕ کانٛہہ ناو یُس خۄش کرِ۔ مثلاً سرپ، پھساون وول، اپزیور، دھوکہٕ باز، اپُز ونن وول، شیطان تہٕ بیٚیہِ ہتہٕ بٔدۍ، ساسہٕ بٔدۍ ناو یِم نہٕ بہٕ گنٛزرٲوِتھ تہِ ہٮ۪کہٕ، یِم زن سون وقت برباد کران چھِ۔ مگر اسہِ چھُ تس پٮ۪ٹھ حق، کیازِ کہِ تسٕنٛز کارکردگی گژھِ نہٕ اسہِ پٮ۪ٹھ کامیاب۔ تۄہہِ چھُنہٕ فقط بِہُن تہٕ انتظار کرُن زِ تۄہہِ کر میلہِ مسرت۔ بہٕ چھَس لوٗکن ونان، اسہِ گژھِ نہٕ منٛگنٕچ ژاپھ اژٕنۍ۔ اسہِ چھِ ضروٗرت کمر دوٚر کٔرِتھ کٲم کرنٕچ۔ اسہِ چھُ وٕچھُن زِ اسہِ کیٛاہ پزِ کرُن تہٕ پتہٕ پزِ وۄتھُن تہٕ کرُن۔ یہِ کرُن چھُ سٮ۪ٹھاہ سہل۔ بہٕ چھَس یژھان بہٕ ونو تۄہہِ زِ تُہۍ کیٛاہ کٔرِو، یُتھ زن تۄہہِ زیادٕ زیادٕ مسرت سپدِ۔ اَوٕ کِنۍ روٗزِو عیسیٰ سٕنٛدِ خٲطرٕ خۄش، کیازِ کہِ تُہۍ چھِو تس سٕنٛدۍ نُمٲیِندٕ یتھ بہٕ ترٲزِ پٮ۪ٹھ، تہٕ یُتھ لُکھ یِن بایبل پوٚرمُت چھُ، تِم چھِ تُہنٛزِ تُلہِ ترٛاوِ پٮ۪ٹھ نظر تھٲوِتھ یہِ وٕچھنہٕ باپتھ زِ تُہۍ تہٕ عام اِنسانن کیٛاہ فرق چھِ۔ اَوٕ کِنۍ یہِ أسۍ کم کھۄتہٕ کم ہٮ۪کو کٔرِتھ، سُہ گوٚو یہِ زِ بوٗزِتھ آسو تہٕ کرو کٲم تِتھ پٲٹھۍ، یُتھ زن تُہۍ کامہِ ہُنٛد تُلِتھ ہیٚکِو لُطف، کیازِ کہِ عیسیٰ ہن چھُ سانہِ خٲطرٕ کٲم کٔرمٕژ۔ ؤنِو سٲری، پٔزۍ پٲٹھۍ عیسیٰ ہن چھِ سانہِ خٲطرٕ کٲم کٔرمٕژ۔ اَسہِ پَزِ کامہِ ہُنٛد لُطف تُلُن تہٕ کٔرِو تِم کامہِ، ییٚمہِ سۭتۍ أسۍ لُطف تُلو، کیازِ کہِ عیسیٰ ہن چھِ سانہِ خٲطرٕ کٲم کٔرمٕژ۔ ؤنِو آمیٖن۔ وۄنۍ ہاوٕ بہٕ یوحنا 10:10 سٕنٛز آیت سکریٖنس پٮ۪ٹھ، تہٕ بہٕ چھَس یژھان تُہۍ وٕچھِو اَتھ کُن بیٚیہِ، کیازِ کہِ بنہِ یہِ اکھ بُنیٲدی آیت۔ مےٚ چھِ یہِ آیت سٮ۪ٹھاہ خۄش کران۔ ژوٗر یُس شیطان چھُ، سُہ ژوٗر کرنہِ یِوان، ماران تہٕ تبٲہی کرنہِ۔ بہٕ آس، عیسیٰ ہن ووٚن، مےٚ چھُ اَمیُک معنی خۄش کران، بہٕ آس یُتھ لُکھ یِن زندگی ہُنٛد لُطف تُلن تہٕ یٔڈ بٔرِتھ لُطف تُلن، توٚتام یوٚتام نہٕ تِم تتھ رٹنس تہٕ پیوشن۔ بہٕ چھُس یژھان زِ تُہۍ کٔرِو فٲصلہٕ زِ تُہۍ تُلِو زندگی ہُنٛد ہنز۔ یہِ گژھِ نہٕ فقط اکھ احساسٕے یوت آسُن، یُتھ نہٕ تُہۍ یہِ راورٲوِو زِ بہٕ وٕچھو آز صُبحس نیٚنٛدرِ ؤژھٕس تہٕ مےٚ ٲس مسرت پیٚٹھۍ پیٚمٕژ۔ یوٚدوَے تۄہہِ پزر زانُن چھُو، تہٕ سُہ چھُ یہِ، بہٕ ٲسٕس تتھ میٹرسس پٮ۪ٹھ شۄنٛگِتھ، یتھ پٮ۪ٹھ نہٕ بہٕ ٲسٕس، مےٚ ٲس کٔرٕن کمرس۔ آمیٖن۔ مگر بہٕ چھَس پانَس سۭتۍ کَتھ کَران تہٕ مےٚ چھُ پانَس سۭتۍ کَتھ کَرٕنۍ خۄش کَران، نَتہٕ کَرِ شیطان کاروٲیی شروٗع۔ اَکھ کَتھ یۄس مےٚ آز صُبحَس وۄنۍ چھِ یہِ زِ مےٚ چھُ پنٕنۍ زِندگی خۄش کَران، خۄش کَران۔ مےٚ چھِ کٲم کَرٕنۍ خۄش کَران، مےٚ چھُ لُکَن اَتھٕ روٚٹ کَرُن خۄش کَران۔ اَوٕ کِنۍ چھُنہٕ مےٚ باسان مےٚ چھِ مسرت پٮ۪وان۔ بہٕ چھَس پنٕنۍ مقصد باپتھ خۄش، بہٕ یہِ تہِ کران چھَس تہٕ زِندگی ہُنٛد لُطف تُلان۔ بہٕ چھَس اَمہِ کِنۍ لُطف تُلان، تِکیٛازِ عیسیٰ موٗد اَمہِ مقصد باپتھ زِ أسۍ گژھو سٲری پنٕنۍ زِندگی ہُنٛد لُطف تُلُن۔ ہر کُنہِ برٛنٛزس۔ تۄہہِ چھِو نا ییٚتٮ۪تھ بِہِتھ تہٕ أنٛدری کِنۍ چھُو یہِ خوف زِ پارکِنٛگ جایہِ پٮ۪ٹھ کِتھ پٲٹھۍ کَڑو گٲڑۍ۔ کۭژاہ حٲرانگی چھِ کتھ چھِ، ییٚمہِ ساتہٕ أسۍ خوفہٕ کِنۍ وقت چھِ ضایع کران، پٔزۍ پٲٹھۍ چھِ وقت ضایع کران کہِ وۄنۍ ییٚمہِ پتہٕ کیٛاہ سپدِ۔ ہیلو۔ تۄہہِ ما چھِو کینٛہہ مجلس منٛز یِوان تہٕ پتہٕ چھِو پوٗرٕ ہفتس اَسہِ سۭتۍ آسان؟ تُہۍ چھِو ہوٹلس منٛز روزنہٕ خٲطرٕ کرایہِ دِوان، تُہۍ چھِو بیبی سیٖکرس یا چھِوکھ پنٕنۍ شُرۍ پننٮ۪ن خاندارن نِش ترٛٲومٕتۍ تہٕ أنٛدرۍ کِنۍ ٲسِو سونٛچان، گرِ آسٮ۪م ساسہٕ بٔدۍ ڈاسس گوٚمُت، سورُے ڈاس گوٚمُت۔ گۄڈٕنِچ کٲم یۄس تۄہہِ کرٕنۍ چھو، سۄ گٔے پنٕنۍ پانس واتُن تہِ گوٚو توازن دیُن زِ تُہۍ کِتھ پٲٹھۍ سوٗنٛچِو، کیٛازِکہِ سونٛچُن چھُ یِوان کُنہِ مقصد باپتھ۔ تۄہہِ چھُ ظۄن دیُن زِ تُہۍ کیٛاہ چھِو سونٛچان، پتہٕ چھُ فٲصلہٕ کرُن، اما بہٕ کیٛاہ چھَس سونٛچان۔ کیٛازِکہِ یہِ تُہۍ سوٗنٛچِو، تُہۍ بٔنِو تی۔ بہٕ چھَس نہٕ زٕہٕنۍ تہِ تھکان منس مُتعلق کتھ کرنس سۭتۍ۔ مےٚ چھِ حال حالے منس مُتعلق اکھ نٔو کِتاب لیٖچھمٕژ، یتھ ناو چھُ پاور تھاٹس، میٲنۍ ساروی کھۄتہٕ بہتریٖن کِتاب۔ Battlefield of the Mind۔ اَسہِ چھِ Battlefield of the Mind of Adults، بیٚیہِ چھِ Battlefield of the Mind Devotional، اَسہِ چھِ Battlefield of Mind for Kids، اَسہِ چھِ Battlefield of Mind for Teenagers، اَسہِ چھِ بیٹل فیلڈ آف مایِنڈ کِتابہِ ہٕنٛز ورک بُک، DVD، CDs، اَسہِ چھِ اَمِچ ضروٗرت سٮ۪ٹھاہ۔ بایبل چھُ واضح طور ونان زِ عیسیٰ موٗد اَوٕ باپتھ یُس زن اَسہِ اکھ عظیٖم زندگی عطا سپدِ۔ تہٕ یہِ تجربہٕ اَسہِ تیٚلہِ سپدِ، ییٚلہِ أسۍ پنُن من ناوو تہٕ نٲوِتھ صاف تھاوون، یتھ زن شیطان دھوکہٕ دِیہِ، کیٛازِکہِ سُہ زاگہِ روٗزِتھ، یُتھ سُہ سٲنِس منس فقط اَپزُے یوت بٔرِتھ تھاوِ۔ تۄہہِ چھُ زندگی منٛز تتہِ مسلہٕ، یُتھ نہٕ تُہۍ زندگی ہُنٛد لُطف تُلِو۔ تُہۍ چھِو نہٕ زانان زِ کِتھ پٲٹھۍ دیُت خۄدایَن تۄہہِ لفظ زِ عیسیٰ آو تُہنٛدِ خٲطرٕ، یُتھ تُہۍ زندگی ہُنٛد ہنٛز تُلِو۔ تۄہہِ چھُو نہٕ اَتھ اَپزِس پٮ۪ٹھ یقیٖن کرُن، یُس اَپُز شیطان ونان چھُ، کیٛازِکہِ تُہۍ چھِو سونٛچان، تُہۍ چھِو بنان، یوٚدوَے تُہۍ لفظٕچ حقیٖقت مٲنِو تہٕ تۄہہِ ننہِ پانے زِ پزرس برٛونٛہہ کنہِ چھُنہٕ دھوکہٕ دٔرِتھ ہٮ۪کان۔ بس بیٚیہِ نہٕ کینٛہہ۔ اگر تُہۍ میٲنِس لفظس پٮ۪ٹھ پٔکِو، تۄہہِ ترِ فِکرِ، اما یہِ لفظ کیٛاہ چھُ۔ تہٕ حقیٖقت کرِ تۄہہِ آزاد، ییٚلہِ تُہۍ یہِ حقیٖقت پننہِ زندگی منٛز پاننٲیِو۔ تُہۍ گٔژھِو آزاد۔ اَوٕ کِنۍ چھَس بہٕ آز واضح طور بڑِ ہٹی اعلان کران تِمن تہِ، یِم زن TV دٔسۍ مےٚ وٕچھان چھِ، زِ تُہۍ سوٗنٛچِو زِ تہِ یہِ سونٛچُن یژھان چھِو، نہ کہِ تہِ یہِ زن تُہنٛدِس خیالس منٛز یِوان چھُ۔ تُہۍ اگر سمجھدار چھِو نہٕ، تہٕ تُہۍ سوٗنٛچِو تیٚلہِ بہتر طریٖقہٕ۔ بہتر طریٖقہٕ سوٗنٛچِو تُہۍ، نہ کہِ غلط سۭتۍ سوٗنٛچِو۔ آمیٖن۔ مُقدس کِتابہِ منٛز چھُ لیٖکھِتھ، تُہۍ یہِ سوٗنٛچِو تہٕ تُہۍ بٔنِو تی۔ یوٚدوَے تُہۍ غلط غلط سوٗنٛچِو تہٕ تُہۍ گٔژھِو غمگیٖن تہٕ بٔنِو شرارتی۔ یوٚدوَے تُہۍ خۄش پٲٹھۍ سوٗنٛچِو، تُہۍ روٗزِو خۄش تہٕ خۄشحال۔ اگر تُہۍ احسان مند سٕنٛدۍ پٲٹھۍ سوٗنٛچِو تہٕ خیال وۄتلِو تۄہہِ سٮ۪ٹھاہ جان تہٕ بٔنِو جان اِنسان۔ یوٚدوَے تُہۍ غلط سوٗنٛچِو تہٕ پرٛٮ۪تھ کٲنٛسہِ کٕٹھ کٔڑِو، تیٚلہِ چھُو تۄہہِ شرمندٕ گژھُن زِ تُہۍ ٲسِوٕ ییٚتہِ صُبح ییٚتٮ۪تھ پٮ۪ٹھ بِہِتھ۔ مثلاً، یِمن بجلی بتٮ۪ن چھُ زیادٕ گاش، یِم چھِ بنٛد گژھٕنۍ کرنہٕ۔ موسیٖقی چھِ زیادٕ بڑیا، اَمہِ سۭتۍ چھُ مژر یِوان۔ یہِ چھِ بڑٕ افسوسٕچ کتھ زِ أسۍ چھِ ییٚتٮ۪تھ یِوان۔ تہٕ ییٖژ محنت کران تہٕ تمہِ پتہٕ چھِ أسۍ کینٛہہ بیوقوٗف لوٗکھ یور چِٹھِ سوزان زِ لوٗکھ چھِ یژھان زِ أسۍ گژھو عٲبت غٲبت کرٕنۍ تہِ کرٕنۍ، یتھ نہٕ مطلب چھُ کینٛہہ۔ اَسہِ چھُ ییٚتٮ۪ن شیطانس نِش بڑٕ ہوشیار روزُن تہٕ تِمن ونُن، مےٚ چھنہٕ یہِ زندگی زُوٕنۍ، کیازِکہِ مےٚ چھِ کینٛہہ جان کامہِ زندگی منٛز کرنہِ، مےٚ چھِ کینٛہہ جان کامہِ کرنہِ، کینٛہہ جان کامہِ کرنہِ تہٕ تِمن مُتعلق سونٛچُن تہٕ پتہٕ تِمن مُتعلق بولُن۔ اگر تۄہہِ زبر خیال وۄتلِو، تہٕ تیٚلہِ بڑِ تۄہہِ مسرت، تُہۍ تُلِو زندگی ہُنٛد لہنٛز۔ خۄش گٔژھِتھ تہٕ اکھ دانا تہٕ مدبر انسان، کیازِکہِ ییٚلہِ تُہۍ ٹھیٖک پٲٹھۍ سوٗنٛچِو، یُس زن سُہ زندگی ہُنٛد غمگیٖن حصہٕ آسہِ، تُہۍ سوٗنٛچِو ٹھیٖک پٲٹھۍ تتھ پٮ۪ٹھ۔ میٲنِس منس منٛز کیٛاہ چھُ وۄتلان، سُہ ہیٚکہِ نا رُکٲوِتھ؟ سُہ چھُ آسان شیطان سُنٛد اَپُز۔ واریاہن، واریاہن ؤرین سوٗنٛچ مےٚ ٹھیٖک پٲٹھۍ تہِ، مےٚ ٲس نہٕ پتہ یی بہٕ تۄہہِ آز ونان چھسو۔ اکھ طریٖقہٕ یُس تُہنٛدِ مسرت منٛز اضافہٕ ہیٚکہِ کٔرِتھ، سُہ چھُ یہِ زِ تۄہہِ پزِ زیادٕ توازن پننِس سونٛچس کُن دیُن، بیٚیہِ گژھِ وۄمید سان لسُن بسُن۔ وۄمید چھِ مثبت طریٖقہٕ، اکھ خۄش یِوٕنۍ وۄمید چھِ یہِ زِ کینٛہہ جان چھُ سپدن وول۔ اَمِچ چھَنہٕ کانٛہہ فرق زِ تُہۍ کۭتیاہ چھِو وٕنکٮ۪س، تُہۍ کَتٮ۪تھ چھِو۔ تُہۍ ہیٚکِو سوٗنٛچِتھ تہٕ ؤنِتھ، "آز چھُ کینٛہہ جان میٛانہِ خٲطرٕ سپدن وول۔" یوٗت دِیُن برٛونٛہہ ووٚن مےٚ، أزِچ مُلاقات آسہِ جان، أسۍ گُزارو جان وقت۔ مےٚ چھُ یقیٖن زِ لوٗکن ہٕنٛز زِندگی منٛز یی بدلاو۔ پٔزۍ پٲٹھۍ یی آز لوٗکن ہٕنٛز زِندگی منٛز بدلاو۔ مےٚ چھُ بڑٕ یقیٖن پٔزۍ پٲٹھۍ یِیہِ بدلاو۔ آمیٖن۔ رومیو 5:2-5 مُطٲبِق چھِ مُقدس کِتابہِ منٛز لیکھِتھ، وۄمید چھِ مسرت دِوان۔ ناوۄمید لوٗکھ چھِ غمگیٖن روزان۔ وۄمید ترٛاونہٕ سۭتۍ چھُ اِنسان أنٛدری بٮ۪مار محسوٗس کران تہٕ تس چھُ دِل تہِ بٮ۪مار گژھان۔ مےٚ چھُ یقیٖن زِ تۄہہِ منٛز کینٛہہ شخص آیہِ یتھ مجلسہِ منٛز ناوۄمیدی سان، مگر تۄہہِ آسہِ وۄمید خۄداے سٕنٛدِ لفظٕچ، تۄہہِ آسہِ وۄمید زِ خۄداے ڈالہِ تۄہہِ ضروٗر پنُن اَتھٕ۔ اَوٕ کِنۍ چھُ یِہوے تُہنٛدِ خٲطرٕ خۄداے سُنٛد لفظ، تَوٕ کِنۍ چھُنہٕ تۄہہِ ناوۄمید گژھنٕچ ضروٗرت، کیٛازِکہِ تۄہہِ چھُو اکھ مقصد وۄمید۔ بایبلس منٛز چھُ اکھ آیات یۄس مےٚ سٮ۪ٹھاہ خۄش چھِ کران۔ أسۍ ہٮ۪کو وۄمید ہٕنٛدۍ دِلگیٖر بٔنِتھ، وۄمید ہٕنٛدۍ دِلگیٖر بٔنِتھ۔ مےٚ چھَنہٕ اَمِچ پرواے زِ مےٚ ما چھِ پنٕنۍ بیوقوٗفی، بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ کِہیٖنۍ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ پننہِ زندگی خراب کٔرِتھ۔ تُہۍ چھِو وَنان، ٹھیٖک چھُ، اگر بہٕ وۄمید تھاوٕ، پتہٕ زَن گوٚو بہٕ سُہ ناوۄمید۔ ییٖتِس کالس تُہۍ وۄمید تھٲیِو، تیٖتِس کالس روٗزِو خۄش۔ میون مطلب چھُ، یِتھ پٲٹھۍ تُہۍ یژھان چھِو، تِتھ کٔنۍ سپدِ۔ تہٕ تیٚلہِ اگر اَمیُک مطلب گوٚو نہٕ زِ تُہۍ ہیٚکِو مُصیٖبت مٔلۍ، أسۍ ہٮ۪کو وۄمید سۭتۍ خۄداے سُنٛد دۄیہِ خٲر تہٕ رحم و کرم حٲصِل کٔرِتھ۔ تَسہِ سارنٕے چھُ اَتھ کَتھِ پٮ۪ٹھ پوٗرٕ پٲٹھۍ اتفاق تہٕ اَتھ منٛز چھِ سٲنۍ حفاظت تہِ، اَمہِ کِنۍ روزو أسۍ خۄش تہٕ تھاوو ساروی کھۄتہٕ زیادٕ وۄمید تَس پٮ۪ٹھ، پرٛٮ۪تھ کانٛہہ وۄمید تھاوو أسۍ تَس پٮ۪ٹھ۔ سٲری ؤنِو وۄمید۔ ؤنِو وۄمید۔ خۄداے سٕنٛدِ تجرُبہٕ کٔرِتھ تہٕ تسٕنٛدِ دۄیہِ خٲرُک لُطف تُلِتھ سپدن اَسہِ پرٛٮ۪تھ کٲنٛسہِ ساروی کھۄتہٕ زیادٕ مسرت حٲصِل۔ وُنۍ یِتھَے کٔنۍ۔ ؤنِو وُنۍ۔ کَرِ۔ وُنۍ کَرِ۔ اکھ ضروٗری کتھ چھِ پرٛژھان، بہٕ کر پٮ۪ٹھ روزٕ خۄش؟ کُنہِ ساتہٕ چھَس بہٕ پانہٕ تہِ پانس سۭتۍ ونان، بہٕ گژھٕ توٚتام خۄش۔ یا بہٕ گژھٕ نہٕ توٚتام خۄش، یوٚتام، پتہٕ چھَس بہٕ ونان وۄمید۔ پٔزۍ پٲٹھۍ چھَس ونان، بہٕ روزٕ نہٕ توٚتام خۄش، یوٚتام بہٕ ونان چھَس نہٕ کہِ وۄمید۔ پٔزۍ پٲٹھۍ، بہٕ روزٕ وۄنۍ خۄش۔ یہِ مہٕ سوٗنٛچِو، ٹھیٖک چھُ، بہٕ گژھٕ نہٕ توٚتام خۄش، یوٚتام بہٕ کالیج نیرٕ نہٕ، بہٕ گژھٕ نہٕ توٚتام خۄش، یوٚتام نہٕ مےٚ شُرۍ بَڑن۔ ٹھیٖک چھُ، بہٕ روزٕ تیٚلہِ خۄش، ییٚلہِ بہٕ خانٛدر کَرٕ۔ بہٕ گژھٕ خۄش، اگر مےٚ بوٚڑ مکان آسہِ۔ ٹھیٖک چھُ، بہٕ گژھٕ تیٚلہِ خۄش، اگر مےٚ اَمہِ مکان خٲطرٕ بوٚڑ رقم پیٚیہِ دیُن۔ بہٕ گژھٕ خۄش، اگر مےٚ بیٛاکھ نوکری بنہِ۔ نہ، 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 تۄہہِ چھِو یِتھ پٲٹھۍ پنٕنۍ مسرت ضایع کران، یوٚتام نہٕ تُہۍ یہِ فٲصلہٕ کٔرِو زِ تۄہہِ چھُو خۄش روزُن ہمیشہٕ۔ پٔزۍ پٲٹھۍ۔ مُمکِن چھُ زِ دُشمن آسہِ تۄہہِ اَپُز وَنان تہٕ ؤنِو، "یہِ چھُنہٕ مُمکِن"، مگر بے شک یہِ چھُ مُمکِن۔ ییٚتہِ خۄداے سٕنٛدِس لفظس منٛز، اَوٕ کِنۍ روزو أسۍ سٲری خۄش تہٕ خۄشحال۔ یہِ چھُنہٕ مُصیٖبتن منٛز۔ أسۍ مناوو پنٕنۍ خوشی۔ أسۍ مناوو پنٕنۍ خوشی یہِ زٲنِتھ زِ أسۍ ہٮ۪کو پنٕنۍ صبرٕچ نُمٲیش کٔرِتھ تہٕ یِتھ پٲٹھۍ نیرِ چھکرس جان نتیٖجہٕ۔ أسۍ کرو کوٗشش پٔزۍ پٲٹھۍ۔ مگر یہِ روزِ نہٕ ٹھیٖک مُصیٖبتس منٛز۔ او میون خۄداے، یہِ خۄداے کیٛازِ صلاح چھُ یژھان زِ أسۍ گژھو مُصیٖبتس منٛز تہِ خۄش روزٕنۍ؟ کیٛازِکہِ خوشی چھِ اکھ قوت تہٕ غم چھُ خوٗن ہۄکھراوان۔ یہِ چھُ اِنسانن کمزور کران۔ اَمہِ سۭتۍ چھُ اِنسان بے ہمت گژھان تہٕ ناوۄمید گژھان، یوٚتام یہِ زندگی چھِ نِوان۔ اَتھ مُقابل بڑِ بڑِ اَسُن، اکھ لطف تُلُن، یُس سانہِ زندگی منٛز بہار چھُ اَنان، اَسہِ چھُ سورُے خۄش یِوان باسان۔ یہِ چھُنہٕ ترٛاوان تۄہہِ، مگر اَتھ منٛز تہِ چھُنہٕ کانٛہہ شک زِ شیطان چھُ سٲنۍ خوشی ژوٗرِ نِوان۔ تَس چھُنہٕ تُہٕنٛدِ صحتُک فِکر زِ تۄہہِ ما چھُو پَلو چھلنٕچ مِشیٖن خراب گٔمٕژ یا تۄہہِ ما چھُو گاڑِ ہُنٛد ٹٲر بِہِتھ گوٚمُت۔ تَس چھَنہٕ کٕہٕنۍ فِکر یِمَن چیٖزَن ہٕنٛز۔ سُہ چھُ یَژھان فقط تُہٕنٛز خوشی تھپہِ نِنۍ۔ شیطان چھُ پٔزۍ پٲٹھۍ یَژھان تُہٕنٛز خوشی تھپہِ نِنۍ۔ تٔمِس چھَنہٕ تُہٕنٛزِ واشنگ مشیٖن ہٕنٛز فِکر پٔزۍ پٲٹھۍ۔ سُہ چھُ یَژھان تُہٕنٛز خوشی تھپہِ نِنۍ۔ آمیٖن۔ روٗزِو وۄنۍ پوٗرٕ پٲٹھۍ خۄش۔ مُصیٖبتس منٛز تہِ روٗزِو خۄش، تکلیٖفس منٛز تہِ روٗزِو خۄش۔ اگر تُہۍ احساسن پٮ۪ٹھ تٔکیہِ کٔرِو، تیٚلہِ ہیٚکِو نہٕ کٕہٕنۍ مدد کٔرِتھ۔ مےٚ چھُ پننٮ۪ن 35 ؤرین ہُنٛد تجرُبہٕ خۄداے سٕنٛدِ لفظُک۔ تُہۍ ہیٚکِو یہِ پننہِ مقصد باپتھ استعمال کٔرِتھ۔ یہِ چھِ میانہِ خٲطرٕ پٔزۍ پٲٹھۍ اکھ بٔڑ کتھ۔ ییٚلہِ بہٕ 7، 8 یا 9 ؤرِش ٲسٕس، بہٕ ٲسٕس سٮ۪ٹھاہ سنجیٖدٕ لولس مُتعلق۔ تۄہہِ کِتھ پٲٹھۍ وۄتلایہِ تِتھٮ۪ن لوٗکن ہُنٛد لول، یِم نہٕ تۄہہِ پسنٛد چھِ؟ کِتھ کٔنۍ وۄتلہِ لول؟ تُہۍ ہیٚکِو یہِ کُنہِ مقصد کِنۍ کٔرِتھ۔ کوٗتاہ جان روزِ یہِ وُچھُن زِ یہِ کرنہٕ خٲطرٕ گژھِ تۄہہِ کانٛہہ احساس آسُن۔ تُہۍ ہیٚکِو یہِ مقصد باپتھ کٔرِتھ۔ پرٛٮ۪تھ ساتہٕ چھُ تۄہہِ جٲنی خٲطرٕ کرُن تہٕ جان کرُن ہمیشہٕ۔ یوٚدوَے تۄہہِ یہِ کرنہٕ خٲطرٕ تہِ تُہۍ چھِو بٔڑۍ ہٮ۪وان گژھٕنۍ، تۄہہِ چھِ میٲنۍ کتھ بوزٕنۍ۔ تہٕ بوزان چھِو تُہۍ میٲنۍ کتھ، تۄہہِ منٛز آسن کینٛہہ سونٛچان، یوٗتاہ مےٚ بوٚڑ اوس گژھُن، تیوٗتاہ گوس بہٕ۔ مےٚ چھُ یاد واریاہ برٛونٛہہ ییٚلہِ مےٚ پوٚر زِ پٔزۍ پٲٹھۍ ییٚلہِ مےٚ واریاہ برٛونٛہہ پوٚر یہِ زِ خۄدا یِمن لول یژھان چھُ بَرُن، تِمن چھُ سجاوان تہِ، سۄنٛدراوان تہِ۔ اَکہِ دۄہ سوٗنٛچ مےٚ، مےٚ تہِ چھُ بوٚڑ لول۔ بے شک مےٚ چھُ اَمہِ کھۄتہٕ زیادٕ ہیٚچھمُت۔ ؤلِو یہِ وُچھو بیٚیہِ، کیٛازِکہِ مےٚ چھُ یہِ سٮ۪ٹھاہ خۄش کران۔ ؤلِو أسۍ کرو کوٗشِش، یَتھ وۄزرَس منٛز تہِ روزو أسۍ خۄش، مُصیٖبتَس منٛز تہِ، کیٛازِکہِ دباو، مُصیٖبت تہٕ مُشکِلات یِم صبر چھِ بڑراوان اَسہِ، تہٕ تحمُل سۭتۍ چھُ کردار پۄختہٕ گژھان۔ تہٕ کردار چھُ وۄتلاوان لول تہٕ پتہٕ خۄش روزنُک تہٕ مطمئن روزنُک عادت بنان تہٕ وۄمید روزان نجات پرٛاونٕچ۔ اَمہِ کِنۍ کٔرِو نہٕ پنُن زانٛہہ اَتھ لایق زِ تۄہہِ گژھِ اَمیُک عادت تہٕ تُہۍ تُلِو زندگی ہُنٛد لُطف کُنہِ مقصد خٲطرٕ، یوٚدوَے تۄہہِ اَمہِ خٲطرٕ تکلیف تہِ پیٚیہِ تُلُن۔ تُہۍ ژھٲنٛڈِو آز تیُتھ کانٛہہ چیٖز، ییٚمہِ دٔسۍ تُہۍ لُطف ہیٚکِو تُلِتھ۔ تُہۍ سوٗنٛچِو کانٛہہ کَتھ، ییٚمہِ سۭتۍ تُہۍ خۄش روٗزِو۔ کٲنٛسہِ أکِس کٔرِو دۄیہِ خٲر، 24 گھنٹَن منٛز روٗزِو غمگیٖن أکِس دۄہَس تہٕ تُہۍ یہِ خیال مَنَس منٛز وۄتھان چھُو، تَتھ مُتعلِق چھُ تُہُنٛد کانٛہہ تدبیٖر کَرُن، یَتھ زَن تُہٕنٛزِ مسرَس منٛز ہُرٮ۪ر سَپدِ۔ تۄہہِ چھُ محسوٗس کَرُن زِ تۄہہِ أنٛدرٕ کیٛاہ چھُ سَپدان۔ تُہۍ کِتھ پٲٹھۍ چھِو پانَس سۭتۍ کَتھ کَران، تِمَن چھِ تُہُنٛد خیالات، تُہۍ کِتھ پٲٹھۍ چھِو أنٛدروٗنی پانَس سۭتۍ کَتھ کَران، خاص کر پنٛنِس پانَس سۭتۍ۔ پٔزۍ پٲٹھۍ کِتھ کٔنۍ چھِو پنٛنِس پانَس سۭتۍ تُہۍ کَتھ کَران؟ کِتھ کٔنۍ چھِو أنٛدروٗنی تُہۍ سونٛچان؟ پانَس سۭتۍ کِتھ چھِو کَتھ کَران؟ یہِ چھُ تۄہہِ سونٛچُن۔ کِتھ کٔنۍ چھِو کَتھ کَران؟ ؤنِو۔ پٔزۍ پٲٹھۍ چھُو تۄہہِ یہِ سونٛچُن؟ بہٕ چھَس پانَس سۭتۍ جان جان کَتھ کَران۔ پٔزۍ پٲٹھۍ پانَس سۭتۍ کِتھ چھِو تُہۍ کَتھ کَران؟ بہٕ چھَس جان جان کَتھ کَران۔ کانٛہہ کٔرتن یا مت کٔرتن مےٚ سۭتۍ کَتھ۔ پٔزۍ پٲٹھۍ بہٕ چھَس جان جان کَتھ کَران۔ وۄنۍ چھَس بہٕ اَمیُک خیال تھاوان۔ گۄڈٕ گۄڈٕ ٲسٕس نہٕ بہٕ یِتھ پٲٹھۍ سونٛچان، کیٛازِکہِ مےٚ ٲس واریاہ خراب خیال پانَس مُتعلِق وۄتلان۔ مگر تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ خۄش روٗزِتھ، یوٚدوَے تۄہہِ تَگِوٕ نہٕ پننہِ ذاتُک لُطف تُلُن۔ تۄہہِ چھُ ہیٚچھُن خۄداے سُنٛد لُطف تُلُن۔ ییٚلہِ تُہۍ یہِ ہیٚچھِو، تیٚلہِ تۄہہِ بقایان لوٗکن ہُنٛد لُطف تُلُن۔ تُہۍ کِتھ پٲٹھۍ چھِو پننِس پانس سۭتۍ، پننہِ زندگی مُتعلق سۭتۍ، پننِس مستقبلس مُتعلق تہٕ پننٮ۪ن حالاتن مُتعلق پانس سۭتۍ کتھ کران؟ بہٕ چھَس تنگ آمٕژ تہٕ تھٔچمٕژ۔ پتہٕ چھِو تُہۍ خۄدایَس کُن رجوع کران تہٕ ونان، مےٚ چھُنہٕ سمجھ یِوان زِ بہٕ کیٛازِ چھَس تنگ آمٕژ تہٕ تھٔچمٕژ۔ ؤلِو، ییٚتٮ۪تھ کَرٕ بہٕ ہنا اظہار اَمیُک۔ بہٕ چھَس تنگ آمٕژ، تھٔچمٕژ، مےٚ چھِ پنٕنۍ نوکری کھران، مےٚ چھِ پنٕنۍ زندگی کھران۔ مےٚ چھُنہٕ فِکری تران بہٕ کیٛازِ چھَس نہٕ خۄش۔ تُہۍ پانَس ؤنِو تہِ کیٛاہ چھُ سٮ۪ٹھاہ اہم تَمہِ کھۄتہٕ؟ یہِ تۄہہِ بیٚیہِ کانٛہہ وَنِوٕ، اگر تۄہہِ حقیٖقتاً سٮ۪ٹھاہ جان کَتھ چھِ پانَس وَننہٕ خٲطرٕ، یا تُہۍ ہیٚکِو تِتھِس کٲنٛسہِ اِنسانَس تہِ ؤنِتھ، ییٚمۍ وُمبرِ بیٚیِس کٲنٛسہِ زنٛگ کڑنٕچ کوٗشِش آسہِ کٔرمٕژ، تہٕ نہ گژھن یِتھٮ۪ن خیالن تنگ کٕہٕنۍ، کیٛازِکہِ تۄہہِ یوٗتاہ تہِ پانَس مُتعلِق معلوٗم آسہِ، تیوٗتاہ چھُنہٕ بیٚیِس معلوٗم۔ پانس سۭتۍ کتھ کرنہٕ سۭتۍ چھُ پننِس موڈس منٛز تبدیلی یِوان۔ بہٕ ونو تۄہہِ زِ اگر نہٕ بہٕ گۄڈٕ پانس سۭتۍ کتھ کرٕ، تیٚلہِ چھَس بہٕ خراب موڈس منٛز بولان۔ بایبل چھُ ونان، شیطان چھُ رُکاوان امہِ برونٛہہ زِ سُہ کرِ تۄہہِ پٮ۪ٹھ حملہٕ تہٕ یُتھ تُہۍ گھبراہٹ ہِش ہیٚیِوٕ باسٕنۍ، تمہِ برونٛہہ 1 مِنٹ۔ تۄہہِ چھا أنٛدۍ پٔکۍ تیُتھ کانٛہہ نفر، ییٚمہِ سۭتۍ تۄہہِ کمرس منٛز اَمِچ یہِ باسان چھُ، او، یہِ چھُ تُہٕنٛز پٲٹھۍ موڈ خراب کران؟ میٲنۍ ممی چھِ تِژھ خۄش یِوٕنۍ، حالانکہِ 86 وٕہٕرۍ، سۄ چھِ أکِس اِمدٲدی مرکزس منٛز روٗزِتھ۔ تَس چھُ پنُن اکھ لۄکُٹ مکان، مگر دراصل چھُ تس أچھن ہُنٛد مسلہٕ۔ تس چھُنہٕ أچھ بوزنہٕ یِوان تہٕ دوٚیمہِ أچھن چھَس ژھانٛپھ باسان تہٕ تس چھُنہٕ ہٮ۪کان کانٛہہ مدد وٲتِتھ۔ اَوٕ کِنۍ چھَنہٕ سۄ 3 رٮ۪تو پٮ۪ٹھ وٕچھِتھ ہٮ۪کان۔ حال حالٕے سپُد تس أچھن ہُنٛد آپریشن۔ سۄ چھِ واکرٕ کہِ مدتہٕ سۭتۍ ہورٕ یورٕ پکان تہٕ سورُے پریشٲنی چھِ تُلٕنۍ پٮ۪وان۔ بہٕ ٲسٕس اَکہِ لَٹہِ تس نزدیٖک گٔمٕژ تہٕ تس سٕنٛدِس کمرس منٛز گٔژھِتھ وٕچھ۔ وٕچھ، مےٚ سۄ بِستَر دٔنٛدرِ پٮ۪ٹھ پروگرام وٕچھان، ممی، اگر ژٕ بوزکھ۔ سۄ چھِ بِستَر چہِ دٔنٛدرِ پٮ۪ٹھ بِہِتھ، مےٚ چھُ پوٗرٕ یقیٖن زِ سۄ آسہِ ہے سونٛچان لڑٲے کرنس مُتعلق۔ توکِنۍ اوس نہٕ تٔمِس کھٮ۪نہٕ خٲطرٕ پنُن مینوٗ ووٚنمُت۔ مےٚ سوٗنٛچ زِ بہٕ کرٕ تس مدد تہٕ مےٚ چھُنہٕ یاد زِ مےٚ کیٛاہ کوٚر۔ یَس تتھ مُتعلق اوس، تٔمۍ نیوٗ میانہِ اتھٕ منٛز مینوٗ تہٕ ووٚننم، "ژٕ چھکھ نہٕ کُنہِ کارس لایق، یہِ دِ یور، ول بہٕ انہٕ بیٚیِس کٲنٛسہِ کرُن یہِ۔ بہٕ چھس بالکل ٹھیٖک پٲٹھۍ بران۔ بہٕ چھس بِل ٹھیٖک پٲٹھۍ بران۔" تٔمۍ ووٚنُم، "آ، یہِ چھے ژےٚ ٹھیٖک تگان۔" تۄہہِ چھا معلوٗم زِ اکھ وقت اوس سُہ تہِ ییٚتہِ بہٕ کم بوٗزِتھ سخ ناراض ٲسٕس گژھان۔ خٲر، مےٚ کوٚڑ پنُن وقت، وۄنۍ آیس تہٕ بیٚیہِ تہِ زِ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ بہٕ یوٗتاہ زیادٕ آسٕس کران، تیٖژ ٲس سۄ ناراض گژھان ہمیشہٕ۔ ڈیوس چھُ یہِ خۄش کران، اگر تٔمِس کُنہِ کِرایہِ دُکانس منٛز تیُتھ کانٛہہ نفر پیٚیہِ، یَس یکدم شرارت آسہِ کھسان، تہٕ بہٕ چھَس تس نِش تَمہِ ساتہٕ دوٗر روزان۔ وجہ چھُ یہِ، سُہ چھُ فقط تِمن توٚتام بھڑکاوان روزان، یوٚتام تِم آسن، کیٛازِکہِ یہِ چھُ بڑٕ اَسُن باسان۔ تۄہہِ کیٛاہ چھِو سونٛچان آسان، تُہنٛدِس دٮ۪ماغس کِس پردس پٮ۪ٹھ کیٛاہ چھُ آسان چلان؟ تُہۍ چھِوا جان کتھ سونٛچان کِنہٕ خراب؟ تُہۍ چھِوا جٲنی پٮ۪ٹھ بھروسہٕ کران کِنہٕ ناکارگی پٮ۪ٹھ؟ ییٚلہِ تۄہہِ منس منٛز سیٖما چھَو آسان وٕچھان زِ تُہنٛد شُرۍ کِتھۍ آسن، تُہۍ چھِو تِم وٕچھِنۍ۔ بوٗزِو، مےٚ چھُ گۄڈٕنیتھٕے شُرٮ۪ن یہِ تھوٚومُت ؤنِتھ۔ پٔزۍ پٲٹھۍ چھُ مےٚ تِمن ؤنِتھ تھوٚومُت، بوٗزِو، یوٚدوَے مےٚ کینٛہہ چیٖز ہٮ۪کن نہٕ کٔرِتھ، بہٕ چھُس یژھان میون مَس تہٕ میٲنۍ نَم گژھن پرٛٮ۪تھ ہفتہٕ یِنۍ ژَٹنہٕ۔ بہٕ چھَس تِمَن ہمیشہٕ وَنان، بہٕ چھَس یہِ یَژھان، کم سے کم میٲنۍ نَم تہٕ مَس یِنۍ ژَٹنہٕ پرٛٮ۪تھ ہفتہٕ۔ مےٚ گژھن پرٛٮ۪تھ دۄہ چاکلیٹ آسٕنۍ، اَکھ صُبحَس تہٕ بیٛاکھ دُپہرَس 2 بَجہِ۔ تُہۍ ؤنِو کینٛژھا یِمَن شُرٮ۪ن مُتعلق، کیٛازِکہِ اگر تُہۍ سٮ۪ٹھاہ کالَس زِندٕ روٗزِو تہٕ یِمَن ہیٚکِو تُہُنٛد پونٛسہٕ بٔنِتھ۔ کٲنٛسہِ کُن مہ وٕچھِو تہٕ یہِ مہ سوٗنٛچِو زِ کانٛہہ وۄمید چھَنہٕ تُہٕنٛدِ خٲطرٕ۔ یہِ لَگہِ نہٕ زٕہٕنۍ کَرُن۔ کٲنٛسہِ مہ وٕچھِو، مہ سوٗنٛچِو زِ کانٛہہ وۄمید چھَنہٕ تُہٕنٛدِ خٲطرٕ۔ بہٕ چھَس وَنان خۄدایَس نِش سورُے تۄہہِ نِش۔ تُہٕنٛدِس مِزازَس مُتعلق کیٛاہ؟ تُہُنٛد مِزاز کیُتھ چھُ؟ مِزاز چھُنہٕ سورُے آسان، مگر یہِ چھُ سٮ۪ٹھاہ اَہَم تریٖن چیٖز۔ تۄہہِ زَن میلوٕ بُرٕ مِزاز وول اِنسان، تیُتھ تہِ چھُنہٕ کانٛہہ چیٖز یُس تِمَن خۄش ہیٚکہِ کٔرِتھ، یوٚدوَے تۄہہِ کانٛہہ جان مِزاز وول اِنسان میلہِ، تہٕ شیطان چھُنہٕ تِمَن برداشت کران۔ آز چھَس نہٕ بہٕ پانَس سۭتۍ کَتھ کران، تُہۍ کَمہِ قٕسمُک مِزاز چھِو۔ ییٚتہِ چھُ تُہُنٛد مِزاز ٹھیٖک، گَرَس منٛز روزِ نہٕ یہِ کیُتھ مِزاز، تَتھ مُتعلق ہیٚکہٕ نہٕ بہٕ کینٛہہ ؤنِتھ۔ بہٕ چھَس نہٕ یَژھان تُہٕنٛدِس مِزازَس مُتعلق زانُن، بہٕ ییٚتہِ پاک جُمعہ دۄہ، بہٕ چھَس وَنان۔ میون مطلب چھُ، تُہۍ چھِو خۄش، آز میلوٕ تۄہہِ اکھ بٔڑ پارٹی، تہٕ بیٛاکھ پگاہ صُبحَس۔ اَسہِ چھِ پتہٕ کنہِ، مگر ییٚلہِ تُہۍ گرٕ گژھان چھِو، تَتہِ کیٛاہ چھِو وٕچھان؟ تۄہہِ کیٛاہ وٕنہِ واپس گژھُن ژٔنٛدٕروارِ، بۄموارِ، بۄدوارِ، بَٹوارِ تہٕ آتھوارِ؟ بایبل چھُ وَنان تُہٕنٛدِس مِزازَس مُتعلق۔ رومیو مُطٲبِق 4مہِ آیژِ منٛز، میون مطلب چھُ، افسیو مُطٲبِق چھُ وَنان، سون رویہِ گژھِ پرٛٮ۪تھ دۄہ نوٚو آسُن، یوٚدوَے تۄہہِ صُبحن ؤتھِتھ موٗڈ خراب آسہِ۔ تۄہہِ چھِ پانَس سۭتۍ کَتھ کَرنٕچ ضروٗرت۔ یہِ چھَنہٕ کٲنٛسہِ ہٕنٛز غلطی زِ تُہۍ ؤتھِو صُبحَس بِستَر کہِ غلط سایڈِ طرفہٕ۔ یوٚدوَے یِژھ کَتھ آسہِ، تیٚلہِ پَزِ تۄہہِ پانَس سۭتۍ کَتھ کَرٕنۍ۔ یوٚدوَے تُہۍ بِستَر کہِ غلط طرفہٕ ؤتھمٕتۍ ٲسِو، تۄہہِ پَزِ گَرٕ واپَس گژھُن، بِستَرَس پٮ۪ٹھ شۄنٛگِتھ گژھِ پَتہٕ دوٚیمہِ طرفہٕ وۄتھُن۔ شُکران وول مِزاز، ہاں خۄداے، شُکران وول مِزاز چھُ تُہٕنٛزِ زِندگی منٛز مسرت پٲدٕ کران۔ پنٛنیو مقصدو خٲطرٕ روٗزِو شُکر گُزار۔ بہٕ چھَس ییٚتٮ۪تھ ؤتھِتھ یِہوٚے حٲرتس گژھان، کیٛازِکہِ مےٚ چھُ یِہوٚے لفظ قریباً 20 لٹہِ ووٚنمُت۔ بہٕ روٗزٕس دۄہے دۄہس یہِ وَنان، خۄدایَس کُن کٔرِو شُکر، کیٛازِکہِ سُہ چھُ سٮ۪ٹھاہ جان، تٔمۍ سُنٛد رحم چھُ پرٛٮ۪تھ ساتہٕ پوشوُن۔ تۄہہِ چھُو شیطانَس شِکست دِنۍ، تۄہہِ چھُ کٔرِو شروٗعاتٕچ پٮ۪ٹھ یِتھ کٔنۍ یشوع پٹن کوٚرمُت اوس۔ تِم سٲنۍ ییٚلہِ دُشمن تس نزدیٖک ٲسۍ آمٕتۍ، خۄدایَن ووٚن، "یتھ جنگس منٛز چھے نہٕ ژےٚ ضروٗرت لڑنٕچ، ژےٚ چھُے پننہِ جایہِ کھڑا، ژٕ وٕچھُن یی دُشمن دُبارٕ۔" سُہ ووٚتھ پننہِ جایہِ پٮ۪ٹھ بۄن تہٕ روٗد دُعا کرنہِ، مگر گٮ۪ون وٲلۍ سوٗزۍ تٔمۍ گٮ۪ونہٕ خٲطرٕ نٮ۪بر تہٕ شُکر کرن وٲلۍ تہِ سوٗزِن شُکریہ کرنہٕ خٲطرٕ نٮ۪بر۔ تِم تہِ ؤتھی ونان ونان زِ خۄدایس کُن کٔرِو شُکرانہٕ۔ سُہ چھُ سٮ۪ٹھاہ جان، تٔمۍ سُنٛد رحم پوٗشِن پرٛٮ۪تھ ساتہٕ۔ یہِ مہٕ کٔرِو چرچس منٛز عبادت گژھِ پانہٕ تہِ کرٕنۍ۔ شُکران کٔرِو خۄدایس کُن، تٔمۍ سُنٛد رحم پوٗشوٕ پرٛٮ۪تھ ساتہٕ تۄہہِ ہمیشہٕ۔ مسرت بڑراونہٕ خٲطرٕ ہیٚکہِ اَسہِ زندگی منٛز سٮ۪ٹھاہن چیٖزن ہُنٛد استعمال کٔرِتھ۔ تِمو منٛز چھُ اکہِ یا دۄیو سۭتۍ سٮ۪ٹھاہ فرق پٮ۪ن وول۔ تہٕ أسۍ کیٛازِ پکو نہٕ وتہِ پٮ۪ٹھ مسرت بڑراونہٕ خٲطرٕ، یُتھ زن تُہنٛز مسرت پرٛٮ۪تھ ترٛیٚیہِ دۄہہِ بڑِ؟ یِتھ پٲٹھۍ چھُ یہِ زندگی ہُنٛد اکھ عادت بڑان۔ أسۍ چھِ پٔزۍ پٲٹھۍ تُہنٛد مدد یژھان کرُن، پٔزۍ پٲٹھۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔